السلام علیکم برخوردار، کٔشیٖرِ منٛز روٗد نہٕ وۄنۍ کانٛہہ کاربار تہٕ اللہ تعالیٰ دی پَنٕنۍ تار پانَے۔ کشمیٖری فُڈ چیلنج چینل، مےٚ چھِ اَکھ خبر کہِ کمپلیٖٹ گٔے جیٚمۍ ٹنڈل تہٕ أسۍ چھِنہٕ وٕنکیٚس بانہل کینٛہہ، أسۍ چھِ گاندربل یعنی آسمانس تل۔ ییٚتٮ۪تھ چھِ کینٛہہ پارٹِسِپینٹ یِم کران پارٹِسِپیٹ، گۄڈٕنیُک پارٹِسِپینٹ، دوٚیِم تہٕ ترٛیٚیِم، بیٚیہِ ژوٗرِم تُہۍ۔ پیسٹری زٕ چھِ، یِم چھِ کھیٚنۍ کۭتِس کالس؟ مِنٹس منٛز۔ اگر تُہۍ کھیٚیِو، 500 دِمو أسۍ پرایز۔ تُہۍ چھِو ریڈی؟ بِہِو تُہۍ پتھر۔ ییٚتٮ۪تھ چھِ برٛدر اکھ، برٛدر اکھ چھُ ییٚتنَس تہٕ یہِ چھُ تۄہہِ خٲطرٕ۔ کٔرِو تُہۍ بسم اللہ، یہِ گژھِ سٹارٹ۔ پکھ حظ۔ 1 مِنٹ چھِ ٹایم، 500 چھِ پرایز۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ۔ چیٲرٕس اکھ، اگر کرِ کانٛہہ۔ شاباش۔ مِنٹ چھِ ٹوٹل 2 چھِ۔ یہِ چھُ واریاہ سہل، سخت چھُنہٕ یہِ چیلنج کرُن کینٛہہ، کیازِ کہِ یہِ چھُ اوٚدُر زیادٕ، یہِ ہوٚکھ چھُنہٕ یہِ کینٛہہ۔ اگر رٮ۪تہٕ کول آسہِ ہا، تیٚلہِ وسہِ ہا نہٕ یہِ کینٛہہ، کیازِ وٕنکیٚس چھِ ونٛدٕ، ونٛدٕ موٗجوٗب چھُ یہِ نرم۔ نہ، ہیٚکہِ کٔرِتھ، ہیٚکہِ کٔرِتھ، ہیٚکہِ کٔرِتھ۔ تَوَے چھِ ییٚتٮ۪تھ چھِ ژور پارٹِسِپینٹ، وٕچھو أسۍ۔ یہِ چھِ اکھ گیم آسان، یُس ییٚتنَس کرٛییٹ گٔے گرٛاوُنٛڈَس منٛز۔ شاباش، شاباش، شاباش۔ ہوٗٹِنٛگ اکھ، ہوٗٹِنٛگ اکھ گٔژھ گژھٕنۍ، ہوٗٹِنٛگ اکھ ہیٚکِو کٔرِتھ۔ 55 second. Stop, stop, stop. تُل، تُل ٹِشوٗ تھوٚد، تُل ٹِشوٗ۔ ٹِشوٗ رَٹ بھاے، اے ٹِشوٗ رَٹ، یہِ چھِ اوٚدُر۔ ییٚتٮ۪تھ چھِ بیٛاکھ بوے اَسہِ، تۄہہِ خٲطرٕ چھُ چیلنج۔ بسم اللہ کٔرۍزیو تُہۍ پانَے سٹارٹ۔ ریڈی؟ شاباش۔ پَکھ، پَکھ مِنٹَس منٛز۔ آوُٹ، آوُٹ۔ ژٕ ہٮ۪کَکھ پَنُن پان کُیِٹ تہِ کٔرِتھ۔ شاباش، گژھ سا نٮ۪بر ژٕ۔ وارٕ وارٕ، لۄکٕٹ کھیٚزیو، رَٹ۔ رَٹ کھیٚیِو۔ پلیٹا دیٖزیو یوٗرۍ واپس۔ ییٚتٮ۪تھ چھِ، ہے، پلیٹ أنۍزیو یوٗرۍ، ہا۔ ییٚتٮ۪تھ چھِ بیٛاکھ برٛدر اَسہِ، ہے، لوٚتا، لوٚتا۔ ییٚتٮ۪تھ چھِ بیٛاکھ برٛدر، بسم اللہ، سٹارٹ تۄہہِ خٲطرٕ۔ ہے، پلیٹ أنۍزیو، یا۔ پلیٹ کوٚت گوٚو؟ آ، شاباش۔ 9 سیکنڈ گٔے۔ چلو۔ ہے، یہِ تھاو تہٕ بنٛد، یا۔ کاپی رایٹ یی۔ یہِ چھُنہٕ چلان کیٛاہ تام۔ نہ۔ 24 سیکنڈ گٔے، 25 سیکنڈ گٔے۔ یُس ییٚتنَس برٛدر اوس اَسہِ، تٔمۍ کَرے اَصٕل پٲٹھۍ ٹراے، مگر مطلب، اَتھ چھِ وَنان اَصٕل کوٗشِش کَرٕنۍ، وۄنۍ گوٚو ہیوٚک گٔژھِتھ کِہیٖنۍ۔ 32، 33 سیکنڈ گٔے تہٕ بوے وٕچھو کیٛاہ کَرِ۔ اَتھ منٛز ٲس ییٖژاہ ہن فٲیدٕ کہِ یہِ اوس اوٚدُر، زیادٕ اوس نہٕ یہِ کینٛہہ، آ، خۄشِک اوس نہٕ یہِ کینٛہہ۔ چلو، أمۍ کوٚر اٮ۪نجاے، یہِ گوٚو واریاہ کینٛہہ۔ ؤتھِو سا۔ رَٹ بھاے۔ ییٚتٮ۪ن چھُ بیٛاکھ توقیٖر صٲب، توقیٖر صٲب، أسۍ سٹارٹ کَرو أسۍ، بسم اللہ کٔرۍزیو پانَے سٹارٹ۔ شاباش، شاباش، شاباش۔ چیٲرٕس، چیٲرٕس۔ تُل، مۄکلٲے نہٕ اَسہِ تھوٚمتُے چھُ۔ ہے، وۄنۍ حظ چھِ ٹایم اَصٕل، ٹایم حظ چھُ وُنہِ۔ یہِ چھا پٔتِم کرٛیٖم، کرٛیٖم سۭتۍ اَسہِ چھُ سورُے۔ توقیٖر صٲب کَتیُک چھُ اَسہِ؟ پَتہٕ حظ کَرو کَتھ۔ ہے نا، وَن ژٕ، تھاو ژٕ تھاو۔ توقیٖر صٲب کَتیُک چھُ اَسہِ؟ یہِ چھا ڈاوُن ٹاوُنُک کِنہٕ کَتیُک چھُ؟ شاباش، شاباش، شاباش۔ Good try, good try, good try, good try. کھیٚیِو سا، کھیٚیِو سا، کھیٚیِو سا، کھیٚیِو۔ اَتہِ حظ زیوٗن مےٚ، یا، اَتہِ حظ زیوٗن مےٚ، ژٔلِو ما، یا۔ ہے، تَلہ یہِ، یہِ ترٛیش ہیٚکا، وَلہٕ، وَلہٕ، چیٚو ترٛیش، ہا۔ ہے، بوے، اَتہِ حظ زیوٗن مےٚ۔ نہ، اَتٮ۪ن چھُنہٕ کٲنٛسے۔ ہے، اَتہِ حظ زیوٗن مےٚ۔ رَٹیا، رَٹیا۔ تہٕ روز پھیٚژان ژٕ ہوٚتی، نیر۔ ہاں۔ چیٚو ترٛیش، رَٹ۔ چیٚتا ترٛیش؟ رَٹ۔